السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گرِکیو دپا أسۍ گژھو مٹن، اسہِ حظ ووت سِلور بٹن۔ کھٔسیٖل لونُن تہٕ دانہِ لونُن چھُ انسانس ژٹان، اسہِ حظ ووت سِلور بٹن۔ تُہُنٛد دٔے خٲر چھِ أسۍ ہمیشہِ پٮ۪ٹھ رٹان، اسہِ حظ ووت سِلور بٹن۔ باقٕے تُہُنٛد چھُ شُکریہ سٮ۪ٹھاہ دِلہٕ سۭتۍ أسۍ کران، تُہۍ کوٚروٕ اَسہِ یوٗتاہ سپورٹ، تُہۍ واتنٲیِو أسۍ یوٚت تامَتھ۔ آز چھِنہٕ أسۍ شُکریہ کران شانگسِسٕے یوت کینٛہہ، آز چھِ أسۍ شُکریہ کران سٲرسٕے کٔشیٖرِ، یِمو سٲنۍ چینل سبسکرایب کٔرۍ، یِمو سٲنۍ ویٖڈیو لایک کٔرۍ، تِمن تہِ مُبارک، یِمو ڈِس لایک کٔرۍ، تِمن تہِ مُبارک، یِمو اصل کومنٹ لیٚچھ، تِمن تہِ مُبارک، یِمو خراب کومنٹ لیٚچھ، تِمو خراب کومنٹو سۭتۍ وٲتۍ أسۍ آز یَتھ نتیٖجس پٮ۪ٹھ۔ تُہُنٛد چھُ سٮ۪ٹھاہ دِلہٕ سۭتۍ شُکریہ۔ باقٕے یِم ڈِس لایک ٲسۍ کران، تِمن چھِ پَیی، تِمن تہِ شُکریہ سانہِ طرفہٕ۔ باقٕے تُہُنٛد تہِ اوس مےٚ باسان دٔے خٲر، یُس تۄہہِ ڈِس لایک ٲسِو کران، تَمہِ سۭتۍ ٲسۍ زیادٕ حٲران گژھان، اما یہِ کیازِ آیہِ ڈِس لایک؟ أسۍ ٲسۍ تَمہِ کھۄتہٕ زیادٕ محنت کران۔ باقٕے تُہُنٛد دٔے خٲر، یہِ چھِ اَسہِ پَے، یہِ چھُنہٕ أزۍ ہوت کینٛہہ، یہِ چھُنہٕ پگہٕے ہوت کینٛہہ۔ تُہُنٛد دٔے خٲر تہٕ تُہُنٛد سپورٹ چھُ اَسہِ اِنشاءاللہ یوٚتام أسۍ مَرو توٚتام سۭتۍ۔ تَتھ بِلکُل خٲطرٕ شُکریہ۔ بیٚیہِ چھو تۄہہِ سارنٕے پتہ، اَسہِ گوٚو اویس صٲبَس ایٚکسِڈنٹ تہٕ تٔمِس خٲطرٕ چھِ أسۍ دُعا کران پانہٕ تہِ۔ أسۍ چھِ تُہۍ تہِ یہِ گُزٲرِش کران، تٔمِس خٲطرٕ کٔرِو دُعا، کیازِ تُہۍ تہِ چھِو سُہ مِس کران، کیازِ اَسہِ وُچھ پٔتمِس ویٖڈیوَس کٔروٕ تۄہہِ واریاہ کومنٹ، أسۍ چھِنہٕ اویس صٲب مِس کران۔ اِنشاءاللہ تُہۍ کٔرِو تٔمِس زیادٕ زیادٕ دٔے خٲر، یُتھ زَن سُہ جلدی ٹھیٖک گژھِ تہٕ سُہ یی چینلہِ منٛز بیٚیہِ واپس۔ باقٕے تُہنٛدیو دٔے خٲرو سۭتۍ، تُہنٛدِ دُعا سۭتۍ اویس صٲبَس چھِ آز 90% فرق، نتہٕ اوس تٔمِس لگہِ ہا ٹایم۔ تُہنٛدِ دُعا سۭتۍ سُہ گوٚو رٮ۪تن ہٕنٛز کٲم اندے دۄہن منٛز، تتھ تہِ شُکریہ تُہُنٛد۔ بِلکُل، وۄنۍ ہاوو تۄہہِ أسۍ سُہ چیٖز، ییٚمہِ خٲطرٕ تُہۍ تہِ آز تامَتھ اِنتظار کران۔ أسۍ تہِ ٲسۍ پانہٕ اِنتظارس تَمہِ خٲطرٕ۔ بِلکُل، اگر تُہۍ ریڈی چھِو وٕچھنہٕ خٲطرٕ تہٕ لایک دبٲیِو گۄڈٕ۔ یہِ حظ چھُ سُہ چیٖز یَتھ أسۍ تہِ پرٛاریٚیہِ ییٖتِس ٹایمَس تہٕ تُہۍ تہِ پرٛاریٚیِو ییٖتِس ٹایمَس۔ اس ڈبے میں آپ کی محنت ہے، ہماری محنت ہے۔ تو آپ کی دعائیں اور ہماری محنت اس ڈبے میں ہے۔ بالکل۔ جو کہ آج رنگ لائی ہے۔ یہ ہے کشمیری راؤنڈرز کا پھل اور آپ کی دعائیں، یُس تُہۍ وٕچھان چھِو۔ اتھو مےٚ دیُتوو یہِ۔ تُل سا أمِس پاتھیو کارڈٕے ہوت۔ تہٕ یہِ چھُ تُہُنٛد دٔے خٲر تہٕ سٲنۍ محنت۔ ییٖتِس کالس اَسہِ محنت کٔر، یہِ چھِ تُہُنٛد دٔے خٲر۔ بِلکُل۔ تہٕ سٲنۍ محنت۔ أسۍ ہاوو تۄہہِ وۄنۍ یہِ آرام سان اَصٕل پٲٹھۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ چھِ تُہُنٛد دٔے خٲر، سٲنۍ محنت، کشمیٖری راؤنڈرز ووت آز یوٚت تامَتھ۔ یہِ ووت سِلور پلے بٹن، یَتھ زَن تُہۍ سٲری ٲسِو پرٛاران، سٲری ٲسۍ کومنٹ کران، تُہۍ کَتہِ چھِو سِلور پلے بٹن؟ یہ رہا آپ کا سلور پلے بٹن۔ یہِ چھُ تُہُنٛد، یہِ چھُنہٕ سون کینٛہہ۔ اَتھ منٛز کٔر اَسہِ اگر محنت کٔر، تُہۍ وٕچھوٕ سون کنٹینٹ، تُہۍ کوٚروٕ شیئر، تَمہِ خٲطرٕ شُکریہ۔ یہ ہمارا نہیں ہے، یہ آپ کا ہے، ہم آپ کو بار بار بول رہے ہیں۔ باقی یہِ چھُ، یہ زندگی میں کتنے مل جائیں گے، لیکن آپ کا جو سپورٹ ہے وہ ہمیں ملا، بس یہ اس کے سامنے کچھ نہیں ہے۔ بِلکُل، اَسہِ چھِ اُمید تُہۍ کٔرِو واریاہ زیادٕ، مطلب، اَسہِ سپورٹ بیٚیہِ۔ اِنشاءاللہ واتو أسۍ جلدی 1 ملین سبسکرایبر، تہٕ یَتھ چھِ وٕچھِو تُہۍ گولڈ۔ اِنشاءاللہ أسۍ چھِ یِہوٚے توقع کران تۄہہِ نِش۔ بیٚیہِ بیٛاکھ کَتھ، میٛانہِ ماجہِ ہِنٛدِ طرفہٕ بوٗزِو، دوٚپُن یِمَن ؤنۍ زِ کہِ تُہۍ کوٚروٕ میٛانٮ۪ن شُرٮ۪ن سپورٹ، تُہۍ تھوٚوُ یِمَن عزت، تُہۍ تھٲینو اللہ تعالیٰ عزت۔ بِلکُل، یہ ہماری ماں نے کہا ہے۔ مطلب، أسۍ حظ چھِ اکھ أکِس بارٕنۍ زٕ، ماہی عامر، میٖر عمر، یہِ حظ گوٚو واصف ابن بشیٖر، شاہد میٖر، باقٕے چھِ تۄہہِ پَیی، اظہر صٲب چھُ اَسہِ سۭتۍ، یا اویس بھائی چھُ اَسہِ سۭتۍ۔ اویس صٲب چھِنۍ أسۍ واریاہ مِس کران، تُہۍ تہِ ٲسِو واریاہ مِس کران۔ اَسہِ چھُ سٮ۪ٹھاہ وٕنکٮ۪ن غم پننہِ جایہِ، اَکٮ۪ن چھِ خوشی تہِ، اَکٮ۪ن چھُ غم تہِ۔ اگر سُہ تہِ آسہِ ہا تہٕ سٮ۪ٹھاہ مَزٕ یی ہا سُہ وٕچھِتھ تہِ۔ تٔمِس سۭتۍ کٔر اَسہِ صُبحٲے صُبحٲے کَتھ، تٔمِس کٔر اَسہِ ویٖڈیو کال صُبحٲے، تٔمۍ وٕچھ یہِ، تٔمۍ ہیوٚت اَکھتُے وَدُن تہِ، دوٚپُن، یہِ گوٚو وۄنۍ، یہِ رۄبَس اوس کَرُن، تہِ چھُ سُہ کَران رُتُے۔ چلو، اَسہِ چھِ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کَران، تِہِنٛدِ خٲطرٕ دٔے خٲر، تِہِنٛدِ خٲطرٕ دُعا، تاکہِ تِم یِن جلدی پَہَن واپَس۔ باقٕے بیٚیہِ اَکہِ لَٹہِ شُکریہ، بیٚیہِ اَکہِ لَٹہِ چھِ أسۍ تۄہہِ دِلہٕ سۭتۍ شُکریہ وَنان۔ یہِ چھُ تُہُنٛد سِلور پٕلے بَٹُن، تُہۍ واتنٲوِو أسۍ یوٚت تام۔ أسۍ چھِ اِنشاءاللہ یی سونٛچان تہٕ یی چھُ اَسہِ دٮ۪ماغَس منٛز، أسۍ کَرو بیٚیہِ محنت، تُہۍ کٔرِو بیٚیہِ شِیَر، تُہۍ کٔرِو بیٚیہِ سَبَسکرٛایب۔ سٲری لُکھ چھِ اَسہِ سۭتۍ، وُنِس تام دیُتوٕ ساتھ، برونٛٹھ کُن تہِ دیٖزیو ساتھ۔ 1 ملین سبسکرائبر چھُ بیٚیہِ ٹارگیٹ۔ چلو، بیٚیہِ چھا عمر صٲب کینٛہہ؟ بیٚیہِ چھُ، یہِ ووٚنوٕ تۄہہِ مےٚ گۄڈَے، ییٚمہِ کھۄتہٕ چھِ مےٚ نِش اہمیت تھاوان تُہۍ۔ یِم میلن زندگی منٛز کۭتیاہ؟ تہٕ تُہۍ چھُ تُہُنٛد سپورٹ، یہِ چھُ اَکہِ لَٹہِ میلان۔ تُہُنٛد سپورٹ میلیو اَسہِ اَکہِ لَٹہِ، تُہُنٛد دٔے خٲر میلیو اَسہِ اَکہِ لَٹہِ۔ مطلب، مےٚ چھِ ییٖژاہ ہن باسان آز کہِ اویس صٲبَس اگر ایٚکسیٖڈنٛٹ گوٚو، اگر نہٕ سُہ ڈاکٹر کَرِ نہٕ تٔمِس تیوٗتاہ کینٛہہ، یوٗتاہ تٔمِس تُہُنٛد دُعاہَن کوٚر، تُہُنٛد دٔے خٲرَن کوٚر۔ بِلکُل، گۄڈٕنیتھ ٲسۍ ڈاکٹر دَپان أمِس لَگہِ ٹایم، آز چھُ ڈاکٹر اورَے دَپان کہِ مطلب أمِس لَگہِ نہٕ وۄنۍ تیوٗت ٹایم کینٛہہ، أمِس لَگہِ کَم ٹایم۔ سُہ چھُ تُہٕنٛدِ دٔے خٲر سۭتۍ، تُہٕنٛدِ دُعاوو سۭتۍ، کیٛازِ تۄہہِ منٛز آسہِ کٲنٛسہِ کٲنٛسہِ کوٚرمُت دٔے خٲر، اَسہِ چھُ پوٗرٕ پَتہ تۄہہِ منٛز آسہِ ساروٕے کوٚرمُت تٔمِس خٲطرٕ دٔے خٲر۔ أسۍ چھِ تَتھ تۄہہِ شُکریہ کران، تَتھ تہِ شُکریہ۔ بیٚیہِ چھِ یِم زَن نٔوۍ چھِ درٛٲمٕتۍ۔ فون ملا، میرا نام کدھر ہے؟ اَتھ چھُ ناو آسان أکۍ سُنٛدُے، اَتھ چھُ سانہِ کشمیٖری راؤنڈرسُک ناو، باقٕے چھُنہٕ اَتھ آسان کانٛہہ۔ مےٚ دَپیٛاو، ییٚتٮ۪ن تھاونَس میون فوٹو، ییٚتٮ۪ن میون ناو۔ فوٹو ووٹو چھُنہٕ، فوٹو مَڑو أسۍ یوٚتَن پانَے۔ باقٕے یِم زَن نٔے چھِ درٛٲمٕتۍ یوٗٹیوٗبَر، تِمَن چھِ أسۍ گُزٲرِش کَران، چاہے کُنہِ تہِ جایہِ یوٗٹیوٗبَر درٛاو، وٕنہِ چھِ کَم سبسکرایبر، تَمبلُن چھُنہٕ کینٛہہ۔ اَسہِ ٲسۍ نہٕ گۄڈٕنیتھٕے لَچھ سبسکرایبر کینٛہہ۔ ہم نے محنت کی، یہِ چھِ اَکھ ہیٚڈ اَکھ، یہ ایک سیڑھی ہے۔ اَتھ چھُ پٮ۪وان گۄڈٕنیُک پو، دوٚیِم پو، ترٛیٚیِم پو، اَدٕ چھُ واتان اِنسان دٔہمِس پٲیِس تام۔ آج ہم نے پایا ہے، انشاءاللہ ضرور آپ محنت کرو گے، آپ کنٹینٹ ٹھیک بناؤ گے، آپ کی محنت رنگ لائے گی۔ ہم آپ کو سپورٹ کریں گے، ہم آپ کو پروموٹ کریں گے، ہم آپ کو پورا تعاون دیں گے۔ اَسہِ چھِ وٕنکٮ۪ن تہِ پروموشن کران، اَسہِ کرِ اوٚتام تہِ چینلہِ پروموشن۔ أکسٕے چیٖزس پٮ۪ٹھ گٔے اَسہِ تھوڑا پرابلم، اَسہِ کٔر نہٕ پروموشن تَنہٕ پٮ۪ٹھ کینٛہہ، تِکیازِ اویس صٲبس ییٚلہِ ایکسیڈنٹ گوٚو، کٔشیٖرِ منٛز چھِ کینٛہہ یوٗٹیوٗبر تِم، یِمو زَن اَسہِ میسیج کٔر کہِ یا مطلب فون کوٚر۔ فون کوٚر کہِ تُہۍ یِتھ کٔنۍ گوٚو ایکٹرس تۄہہِ ایکسیڈنٹ، وۄنۍ چھا ٹھیٖک؟ باقی کشمیر میں کوئی ایسا بندہ نہیں اٹھا جس نے فون کیا، یوٹیوبر جو ہے، کیونکہ ہمیں پتہ ہے کچھ نہ کچھ ہونا ہے۔ مطلب، انسان چھُنہٕ ٹھیٖک روزان کینٛہہ، انسان چھُنہٕ سٕہہ روزان کینٛہہ، اَکہِ نتہٕ اَکہِ دۄہ چھُ یہِ پٮ۪وان پتھر۔ توتہِ شُکریہ۔ تہٕ تُہُنٛد تہِ شُکریہ۔ تَمہِ پتہٕ تہِ وۄنۍ گوٚو ایک بار فون کرنا تھا کہ آپ کے ساتھ ایسا ہوا۔ بِلکُل، فون چھِ اُمید آسان۔ اَسہِ ٲس سۄ اُمید، کم سے کم، مطلب، وَنُن چھُ، ییٚتہِ چھِ أسۍ پرٛٮ۪تھ کٲنٛسہِ دَپان، "ؤلِو پٔکِو یَپٲری، بِہِو سانہِ راتَس۔" پَتہٕ چھُنہٕ سُہ راتَس یِوان سون کینٛہہ، لیکن بات رہ جاتی ہے کہِ أمۍ پرٛژھ مےٚ۔ اگر تِمو پرٛژھاوٕے ہوت، ہے جناب، کانٛہہ چیٖز ما چھُ ضوٚرَتھ، کانٛہہ ما چھُ، مطلب، پرٛابلِم ما چھِ کینٛہہ۔ چلو، اَسہِ روٗد یہِ تہِ یاد۔ باقٕے یہِ پریشٲنی چھَنہٕ کینٛہہ کہِ أسۍ کَرو نہٕ برونٛٹھ کُن پرٛموشَن۔ دَپان نیتہِ بدس چھُ آسان روزِ بد، اَسہِ چھُنہٕ نیتہِ بد کینٛہہ، اَسہِ لٲج پرٛموشَن کَرٕنۍ، ہم انشاءاللہ کریں گے۔ یُس رُت کنٹینٹ بنایہِ، ہم پرٛموشَن کریں گے۔ نیت ییٚمِس صاف آسہِ، تٔمِس چھُ رۄب سۭتۍ۔ تُہۍ چھِو أسۍ سۭتۍ، ہم نے اچھا کام کیا، ہم نے آپ کو اچھا دکھایا، تب آپ نے ہمارا ساتھ دیا، انشاءاللہ آپ اور ساتھ دو گے۔ بیٚیہِ چھِ بیٚیہِ گُزٲرِش تِمن یوٗٹیوٗبرن، یِم نٔے یوٗٹیوٗبر درٛاے، تمبلن چھِ، اَسہِ چھِ ہتھٕے سبسکرایبر یا اَسہِ چھُ ساسٕے سبسکرایبر، تمبلُن چھُنہٕ کینٛہہ، یہ اَتھ چھُ پیشنس، تب آپ آگے بڑھو گے۔ کھیوٚن لوٚت لوٚت، گرم چھُنہٕ آسان کھیوٚن۔ زندگی چھِ رِستہٕ پھوٚل، کینٛہہ نہٕ پرواے، دٔزِن گول، پیار سے کھائیں گے، سر نہیں جھکائیں گے۔ بِلکُل۔ تہٕ باقٕے تُہُنٛد شُکریہ۔ Love you. Love you all. اللہ حافظ۔ اللہ حافظ۔ دۄیہِ خٲر کٔرۍزیو اویس صٲبنہِ خٲطرٕ۔ اویس صٲبنہِ خٲطرٕ ضروٗر دۄیہِ خٲر۔ چلو، اللہ حافظ۔